اوم نمو نارائنائے، گیتا ماتا کی جے۔ شریمد بھگوت گیتا جی ہٕنٛدِس یتھ امرت کِس رسس منٛز یہِ امرت پان کران کران وٲتۍ أسۍ از 27مِس شلوکس پٮ۪ٹھ، سٔتمہِ ادھیایہِ ہٕنٛدِس۔ سٔتمہِ ادھیایہِ ہُنٛد 27ہِم شلوک چھُ پرُن، یتھ منٛز چھُ بھگوان پنٕنۍ سروگیتا ورنن کران۔ یِہوٚے شلوک چھُ، تُہۍ تہِ کٔرِو، سٔتمہِ ادھیایہِ ہُنٛد 27ہِم شلوک۔ زیٖو چھُ ویٖر گژھان واریاہ، مگر بھگوان چھُ پرٛٮ۪تھ وقتہٕ ہِتیشی تٔمۍ سٕنٛدِ کلیانہٕ خٲطرٕ پرٛٮ۪تھ وقتہٕ جانٕے سونٛچان۔ توے چھُ ووٚنمُت ییٚتنَس اَسہِ أکِس جایہِ، سُہ چھُ شیران ڈیٚکچی لٔکیٖر، مو گژھ گیٖر زیٖوو۔ سُہ چھُ شیران ڈیٚکچی لٔکیٖر، مو گژھ گیٖر زیٖوو۔ یہِ چھُ پٲنۍ پانس تقصیٖر، مو گژھ گیٖر زیٖوو۔ یہِ چھُ پٲنۍ پانس تقصیٖر، مو گژھ گیٖر زیٖوو۔ یہِ ہسا چھُ بھگوان ہِتیشی پرٛٮ۪تھ کٲنٛسہِ ہُنٛد، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد کلیانٕے سونٛچان۔ تہٕ کلیانہٕ خٲطرٕے چھِ یہِ گیتا جی تہِ کہِ سارنٕے گوٚژھ کلیان گژھُن۔ أتھۍ منٛز چھِ أسۍ وٕنکٮ۪ن 27مِس شلوکس منٛز، تُہۍ تہِ کٔرِو یِہوٚے پرو۔ ویداہم سمتیتانی ورتمانانی چارجن بھوشیانی چ بھوتانی مام تو وید ن کشچن۔ ویداہم سمتیتانی ورتمانانی چارجن بھوشیانی چ بھوتانی مام تو وید ن کشچن۔ امہِ شلوکُک ارتھ چھُ کہِ ہے ارجُن، یُس پرٛٲنی بھوٗت کالس منٛز پتھ کُن آسہِ، بھوٗت کال ییٚمۍ ترٛوومُت آسہِ، اور یُس وۄنۍ وٕنکٮ۪ن ورتمانس منٛز آسہِ وٕنکٮ۪ن، اور بھوشیس منٛز برونٛٹھ کُن آسہِ، تِمن سارنٕے پرٛانین چھُس بہٕ زانان۔ مگر مےٚ نسا چھُنہٕ کانٛہہ موٗڑ منُش چھُنہٕ مےٚ زانان کینٛہہ تہِ، مگر بہٕ چھُس یِمن سارنٕے زانان۔ مگر مےٚ چھِنہٕ یِم شرٛدھا بھکتی رہِت پُرُش، تِم چھِنہٕ مےٚ زٲنِتھ ہٮ۪کان کِہیٖنۍ تہِ۔ شبد ارتھ چھُ ارجُنو گوٚو ہے ارجُن، سمتیتانی گوٚو پوٗروس منٛز، ویتیت گوٚمُت، گُزریومُت وقت یُس پتھ کُن گوٚمُت چھُ۔ چ ورتمانانی گوٚو وٕنکیٚنس، پریزنٹ، یُس وٕنکیٚنس وقت چھُ، یتھ منٛز أسۍ جیٖوِتھ چھِ وٕنکیٚن۔ چ بھوشیانی گوٚو برونٛٹھ کُن یِنہٕ وول۔ بھوٗتانیہم گوٚو سارنٕے پرٛانین، ویدٕ بہٕ چھُس زانان تِم۔ پرنتو مام گوٚو مےٚ، کشچن نہ وید۔ کانٛہہ یُس شرٛدھا رہِت، شرٛدھایہِ بغٲر پُرُش، سُہ چھُنہٕ مےٚ زٲنِتھ ہٮ۪کان کینٛہہ۔ ییٚتٮ۪تھ چھُ بھگوانن دیُتمُت پرٛانین ہٕنٛدِ خٲطرٕ بھوٗت، ورتمان تہٕ بھوشیہ کال، ترٛٮ۪ن وِشیشنن ہُنٛد پرٛیوگ کوٚرمُت۔ تہٕ پننہِ خٲطرٕ چھُن اہم وید پدو سۭتۍ ورتمان کالُک پرٛیوگ کوٚرمُت۔ امیُک مطلب کیٛاہ چھُ؟ امیُک مطلب چھُ یی کہِ بھگوان سٕنٛزِ درٛشٹی منٛز بھوٗت، بھوشیہ تہٕ ورتمان، یِم ترٛٮ۪نوَے کال چھِ تٔمۍ سٕنٛدِ خٲطرٕ ورتمانٕے بھگوان سٕنٛدِ خٲطرٕ۔ کیٛازِ؟ کیٛازِ کہِ یُس زن پتھ کُن گُزریومُت کال آسہِ، اسہِ چھنہٕ تمِچ پتہ کینٛہہ سادھارن منشن، یِم پرٛٮ۪تھ کُن جنم اسہِ ہیٚتمٕتۍ چھِ۔ تہٕ برونٛٹھ کُن کیٛاہ گژھِ اسہِ، تہِ تہِ چھنہٕ اسہِ پتہ۔ أسۍ چھِ خٲلی پتہ کہِ وٕنکٮ۪ن ورتمان یُس منٛز أسۍ وٕنکٮ۪ن زِندٕ چھِ، تہٕ ییٚمچی یوت چھِ أسۍ تھوڑا پتہ کہِ أسۍ کیٛاہ چھِ وٕنکٮ۪ن کران۔ مگر بھگوان سٕنٛدِ خٲطرٕ چھِ یِم ترٛٮ۪نوَے، بھوٗت، بھوشیہ تہٕ ورتمان، یِم ترٛٮ۪نوَے چھِ تٔمۍ سٕنٛدِ خٲطرٕ ورتمانٕے گوٚو وٕنکٮ۪نکُے۔ یعنی بھگوانس چھِ یِتھ کٔنۍ وٕنکٮ۪نس أسۍ، وٕنکٮ۪نس پتہ لگہِ وٕنکٮ۪نس کیٛاہ چھُ اَسہِ برونٛٹھ کنہِ، أسۍ ہٮ۪کو وٕچھِتھ، اَمیُک انوٗبھو کٔرِتھ، مگر بھوٗت کالُک ہٮ۪کو نہٕ کٔرِتھ، بھوشیہ کالُک چھنہٕ پتہ بُتھِ کیٛاہ گژھِ، مگر بھگوان سٕنٛدِ خٲطرٕ چھُ یُس پتھ کُن گُزریومُت آسہِ، تَمِچ تہِ پتہ تٔمِس سٲری کٔمۍ کۭتیٛاہ اِنسانن جنم چھِ ہیٚتمٕتۍ، کُس کتہِ اوس، تٔمِس کیٛاہ سپُد، تہٕ وٕنکٮ۪نس کُس کُس چھُ تہٕ کیٛاہ چھُ سُہ کران، تہٕ برونٛٹھ کُن کٔمِس کیٛاہ گژھِ، یہِ چھِ سٲرٕے تٔمِس پتہ۔ گوٚو ورتمانٕے چھُ تسٕنٛدِ خٲطرٕ وٕنکٮ۪ن سورُے۔ ارتھات بھوٗت کالٕکۍ پرٛٲنی ٲسۍتن یا بھوشیہ کالٕکۍ پرٛٲنی ٲسۍتن یا ورتمان کالٕکۍ لُکھ ٲسۍتن، سٲری چھِ بھگوان سٕنٛز درٛشٹی منٛز ورتمانٕے۔ تہٕ بھگوان چھُ سارنٕے زانان یِمن۔ بھوٗت، بھوشیہ تہٕ ورتمان یُس چھُ، یِمن ترٛٮ۪نوٕنی کالن ہُنٛد چھُ پرٛانین منٛز، پرٛانین ہٕنٛز درٛشٹی أمِس برابر۔ اور یِتھے کٔنۍ چھُ کیازِ کہِ بھگوان چھُ کالس نِش اتیٖت، دیش، کال، وستو، ویکتی، گھٹنا، پرستھتی، یِم چھِ بدلان سٲری، مگر بھگوان چھُ تیُتھُے روزان ہیوٗے۔ کالس انترگت یُس تہِ یِوان چھُ، سُہ چھُ سیٖمِت آسان گیان تٔمِس پرٛٲنِس، مگر بھگوان سُنٛد گیان چھُ اسیٖم تہٕ اننت۔ لہذا چھِ بھگوانس خٲطرٕ بھوٗت، بھوشیہ تہٕ ورتمان سٲری جیٖو نِتہِ نِرنتر بھگوان سٕنٛدِس نظرِ منٛز پرٛٮ۪تھ وقتہٕ آسان۔ بھگوانس نِش چھِنہٕ تِم الگ کینٛہہ تہِ، نہ گژھن تِم بھگوانس نِش الگ۔ ویداہم سمتیتانی ورتمانانی چ ارجن۔ بہٕ ہسا چھُس زانان یہِ ارجُن۔ گوٚو دیوتا، مُنُش، پشو، کیٖٹ پتنٛگادی یِم تہِ ژراژر پرٛٲنی چھِ۔ ژراژر گوٚو چر تہٕ اچر، پکن وٲلۍ، ٹھہرن وٲلۍ، تِمن سارنٕے ہُنٛد چھُ بھوٗتانی شبد دیُتمُت ییٚتنَس، بھوٗتانی پاتہٕ۔ ویداہم سمتیٖتانی ورتمانی چ ارجُن بھوِشانی چ بھوٗتانی۔ یِم گٔے سٲری بھوٗتانی۔ بھگوان چھُ وَنان کہِ تِم سٲری، تِم ہسا چھِ وُنی، وُنکٮ۪ن یُس ورتمان چھُ، اَمہِ برونٛٹھ اننت کلپ کلپانترن منٛز کتھ کتھ یونی منٛز چھِ تِم آمٕتۍ پھیٖرِتھ، کتہِ گٔے تِم پٲدٕ، کتہِ ٲسۍ روزان، کیٛاہ گوٚو تِمن پتہٕ تمہِ پتہٕ، تہٕ ورتمان کلپس منٛز کُس کتہِ چھُ، کیٛاہ چھُ کران، تہٕ بھوِشہِ کالس منٛز کُس کوٚت واتہِ، یِمن چیٖزن ہسا چھُس بہٕ سٲرسٕے زانان۔ تٔتھۍ گوٚو کہِ ویدا تُ مام، بہٕ چھُس یِمن زانان۔ یہِ تہِ چھُ لوکہٕ درشٹی سۭتی یہِ تہِ کتھن، کیازِ کہِ بھگوان سٕنٛدِ خٲطرٕ چھُ بھوٗت بھوِشہِ تہٕ ورتمان کالُک بھید چھُیی نہٕ تٔمِس منٛز۔ تٔمۍ سٕنٛدِس اکھنڈ گیان سوروٗپس منٛز چھُ سدا سرودا پرتیکشے سورُے۔ سُے، تٔمِس چھِ درشٹی سٲرسٕے پٮ۪ٹھ برابر وٕنکیٚنس۔ پرٛٮ۪تھ کٲنٛسہِ زیٖوٕ سُنٛد پٔتِم جنم تہِ چھِ تٔمِس پتہ، کٔمِس کیٛاہ چھِ دٔلیٖل، کتہِ اوس یہِ، کوٚت ووت، وٕنکیٚنس کیٛاہ چھُ کران، برونٛٹھ کُن کیٛاہ سپدِ أمِس۔ پرٛٮ۪تھ کٲنٛسہِ ژر اژر زیٖوٕ سُنٛد۔ تٔمِس نِش چھُنہٕ کینٛہہ تہِ چھُپِتھ۔ لہذا چھُ بھگوانس خٲطرٕ سورُے ورتمانٕے وٕنکیٚن۔ سمست کالن ہُنٛد آشرے چھُ مہاکالٕے سُہ، اس لیے چھُ تٔمِس نِش چھُنہٕ کینٛہہ کھٔٹِتھ چھُپِتھ کینٛہہ تہِ۔ بھگوانن ووٚن راتھ کِس شلوکس منٛز کہِ بہٕ ہسا چھُس پننہِ یوگ مایا سۭتۍ آورت۔ اور یِتھ کٔنۍ پتہٕ کانٛہہ یہِ پردٕ تُلہِ تھوٚد، سُہ ہیٚکہِ مےٚ وٕچھِتھ۔ ییٚمۍ نہٕ پردٕ ہیوٚک تھوٚد تُلِتھ، سُہ ہیٚکہِ نہٕ مےٚ وٕچھِتھ کِہیٖنۍ تہِ۔ مگر بہٕ چھُس زانان یِمن سارنٕے۔ اس لیے یوگ مایا چھِ مے ادھیٖن تہٕ میٲنی شکتی وِشیش، مگر یہِ چھَنہٕ میٲنِس دِویہ گیانس آورن ہٮ۪کان کٔرِتھ کِہیٖنۍ تہِ۔ تَتھ چھَنہٕ یہِ ڈٔکِتھ ہٮ۪کان کِہیٖنۍ تہِ۔ یِتھ کٔنۍ زَن اگر أسۍ کُنہِ، یِتھ کٔنۍ سمجھو أسۍ کہِ کُنہِ دروازس منٛز لگاوو أسۍ موٚٹ پردٕ، واریاہ موٚٹ پردٕ۔ تتھ اندر روزن وول یُس زن آسہِ تمہِ اندر کمرس منٛز، تٔمِس ییہِ نہٕ نیٚبرِم کینٛہہ تہِ بوزنہٕ۔ تہٕ نیٚبرِم تہِ ہیٚکہِ نہٕ تٔمِس وٕچھِتھ کِہیٖنۍ تہِ۔ نیٚبرِم نفر، تٔمِس ییہِ نہٕ بوزنہٕ أنٛدرٕ کُس چھُ، اور یُس أنٛدرٕ آسہِ، تٔمِس تہِ ییہِ نہٕ نیٚبرِم، لگٮ۪س نہٕ پتہ کِہیٖنۍ تہِ۔ یہِ چھِ لوٗکہٕ مثال اکھ لوٗکن ہٕنٛدِ خٲطرٕ۔ تہٕ بھگوان سٕنٛز یوگ مایا یۄس چھِ، یہِ چھِ ادھیٖن أمِس، مگر یہِ چھُ دِویہ گیان سۭتۍ چھَنہٕ یہِ آورن ہٮ۪کان کٔرِتھ کینٛہہ۔ اگر بھگوانس یِم موٚٹۍ پردٕ تہِ آسن، بھگوان چھُ ہٮ۪کان تِمن وٕچھِتھ، مگر تِم چھِنہٕ تٔمِس ہٮ۪کان وٕچھِتھ کینٛہہ، کیازِ تِمن چھُ یہِ مایا ہُنٛد پردٕ بُتھِ۔ یوٚتام نہٕ یِم پردٕ تُلن تھوٚد، یِم چیٖر چیٖر کرن اتھ پردس، ادٕ ہٮ۪کن یِم بھگوان سُنٛد پرتیکش درشن کٔرِتھ۔ پتہٕ چھُ بھگوان ونان، "بھوشیانی چ بھوتانی مام تو ویدھ ن کشچن۔" ییٚتھۍ ادھیایہِ منٛز چھُ ترٛیٚیمِس شلوکس منٛز بھگوانن ووٚنمُت کہِ کانٛہہ اکھ چھُ مےٚ تتوٕ سان زانان۔ اور پتہٕ چھُن ووٚنمُت بیٚیہِ تہِ بُتھِ، ادِ بھوت، ادِ دیو تہٕ ادِ یگیہ، امہِ سۭتۍ تہِ چھِ مےٚ زانان۔ بیٚیہِ تہِ ووٚنُن پتہٕ، دوٚپُن، اننیہ بھکتی یُس کرِ میٲنۍ، سُہ تہِ چھُ مےٚ پراپت گژھان۔ سُہ تہِ چھُ مےٚ وُچھِتھ ہٮ۪کان پرتیکش درشن کٔرِتھ تہٕ مےٚ منٛز پرویش کٔرِتھ۔ اس لیے چھُ سمجھُن ییٚتٮ۪تھ یی کہِ بھگوان سٕنٛدۍ بھکت یِم چھِ، تِمن بھکتن علاوٕ یِم سادھارن موٗڑ منُش چھِ، تِمو منٛز چھُنہٕ کانٛہہ بھگوانس ہٮ۪کان زٲنِتھ کینٛہہ۔ توے چھُ ییٚتنس کوٚرمُت کشچن پد پریوگ کوٚرمُت۔ کشچن گوٚو یِتھیو منشن ہُنٛد لکشہِ کٔرِتھ یہِ بھاو سپشٹ کرنہٕ خٲطرٕ چھُ شرٛدھا بھکتی رہِت پُرُش آمُت وِشیشن دِنہٕ۔ ییٚمِس نہٕ شرٛدھا بھکتی آسی، سُہ چھُنہٕ ہٮ۪کان بھگوانس پراپت کٔرِتھ۔ اور بُتھِ چھُ شلوکس منٛز پتہٕ راگ دویش جنت دۄنٛد تہٕ موہ یُس چھُ زاننُک کارن آمُت وننہٕ، ییٚمہِ سۭتۍ یہِ سِدھ چھُ گژھان راگ دویش رہِت یِم بھکت زن آسن، تِم چھِ بھگوانس زٲنِتھ ہٮ۪کان، تِم چھِ بھگوانس پرزنٲوِتھ ہٮ۪کان۔ ییٚتنس چھُ اکھ شنکھا اکھ کہِ بھگوان ییٚمہِ ساتہٕ بھوشیَس منٛز سپدن وٲلۍ سارنٕے پرٛانین چھُ زانان، تہٕ کٔمِس گژھِ تیٚلہِ مُکتی تہٕ کُس گژھِ بنٛدھنس منٛز، یہِ تہِ چھُ سُہ زانان۔ کیازِ بھگوان سُنٛد گیان چھُ نِتہِ۔ اتا یِمن مُکتی گژھِ، تِمن تہِ چھُ سُہ زانان، تہٕ تِمن میلہِ مُکتی۔ اور یِمن بنٛدھنس منٛز گژھُن آسہِ، تِم گژھن بنٛدھنس منٛز۔ تہٕ بھگوان چھُ امہِ سۭتۍ پنٕنۍ سروگیتا ورنن کران، اور امہِ سروگیتا سۭتۍ چھُ منشہِ سُنٛد مُکتی پرتنتر گژھان تیٚلہِ۔ امیُک سمادھان چھُ یہِ کہِ بھگوان چھُ پننہِ طرفہٕ منشس انتم جنم دِوان، ٲخری جنم۔ کمہِ خٲطرٕ؟ اکھ موقعہٕ اکھ کہِ ژٕ کر سا پار یتھ سٔدرس۔ ژٕ کر ییٚتھۍ منشہِ جنمس منٛز پنُن اُدھار، نتہٕ گژھی پتن ژےٚ گراوٹ۔ یہِ چھُ وۄنۍ ژےٚ پٮ۪ٹھ نِربھر کران کہِ ژٕ کمہِ طریٖقہٕ پکناوکھ پنُن جیٖون۔ ژٕ کرکھا اُدھار کِنہٕ پتن، امیُک نِرنَے چھُے ژےٚ پانہٕ کرُن۔ اور سٮ۪ٹھاہ جنمو پتہٕ چھُ یہِ انتم منُش جنم میلان کہِ سب کچھ، سورُے چھُ واسُدیوٕے۔ یِتھ کٔنۍ ہسا گژھِ شرن گژھُن۔ یِتھۍ مہاتما تہِ چھِ دُرلبھ، بھگوانن ووٚنمُت۔ اور یِتھ کٔنۍ چھُ بھگوان ونان اتھ منٛز کہِ ویداہم سمتیتانی ورتمانانی چ ارجن بھوشیانی چ بھوتانی مام تو ویدھ ن کشچن۔ مام تو وید نہ کشچن۔ گوٚو مطلب چھُ کہِ پوٗروٕ شلوکس منٛز یہِ ووٚن بھگوانن کہِ موٗڑ سمُداے تہِ چھِ، تِم چھِنہٕ مےٚ زانان کینٛہہ۔ یِم نہٕ مےٚ اجنما اوِنٲشی زانان چھِ، بلکہِ مےٚ اکھ سادھارن مۄنُش چھِ زانان، جنم تہٕ مرن گژھن وول۔ تِمو موٗڑو منٛزٕ چھُنہٕ مےٚ کانٛہہ تہِ زانان، مگر بہٕ چھُس تِمن سارنٕے زانان۔ یِہوٚے چھُ کارن کہِ بھگوان چھُ وَنان، کہِ شرٛدھا تہٕ بھکتی سۭتۍ جِگیاسا سۭتۍ یُس مےٚ شرن گژھِ، سُہ چھُ مےٚ تتوٕ روٗپ سان زانان ٹھیٖک پٲٹھۍ۔ بھگوان سٕنٛزِ سروگتایہِ سۭتۍ چھُ مۄنُشہِ سٕنٛدِ، بھگوان یُس سروگتاہن بہٕ چھُس سورُے زانان، ترٛٮ۪نوٕنی کالن ہٕنٛز سٲرٕے دٔلیٖل اور أمۍ سٕنٛز مہانتا چھِ پرٛکٹ گژھان اَمہِ سۭتۍ۔ بِنا کارن کرپا کرن وول بھگوان چھُ جیٖوس منشہِ شریٖر دِوان، ییٚمہِ سۭتۍ یہِ جیٖو منشہِ شریٖر پرٛٲوِتھ سوتنترتایہِ سان پنُن کلیان کرِ ہے۔ اور یِتھے کٔنۍ چھُ ونان ارجُنس یہِ کہِ ہے ارجُن، میانہِ دٔسۍ چھِ یِم سٲری یودا گٔمٕتۍ ختم برونٛٹھ، مارنہٕ آمٕتۍ۔ ژٕ چھُکھ وۄنۍ کیول نِمِت ماتر خٲلی۔ یِتھے کٔنۍ چھُ منشہِ ماترس وِویک تہٕ اُدھارٕچ پوٗرٕ سامگری دِتھ بھگوان ونان کہِ ژٕ کر پنُن اُدھار اور پننہِ اُدھار سۭتۍ کر ژٕ کیول نِمِت ماتر مہٕ بن ژٕ۔ میٲنۍ کرپا چھِ ژےٚ سۭتۍ پرٛٮ۪تھ وقتہٕ۔ یہِ منشہِ روٗپی نوکا یۄس چھےٚ، یہِ پراپت کٔرِتھ میانہِ کرپایہِ سۭتۍ، یۄس کرپا روٗپی انوکوٗل ہوا چھُ، تمہِ سۭتۍ ہٮ۪ککھ ژٕ بھوساگرس پار کٔرِتھ۔ نتہٕ ہٮ۪ککھ نہٕ ژٕ اُدھار پنُن کینٛہہ کٔرِتھ، تیٚلہِ گژھکھ ژٕ آتما ہتیور بنکھ۔ گیتا جی منٛز چھُ بھگوانن ووٚنمُت کہِ پرماتماہس یُس پرٛٮ۪تھ جایہِ سمان ریٖتی سان پریپوٗرن وُچھِ، سُہ چھُنہٕ پنٕنۍ ہتیا کران کینٛہہ، اس لیے چھُ سُہ پرم گتی پراپت گژھان۔ امہِ سۭتۍ چھُ گژھان یہِ سِدھ کہِ منُشہِ شریٖر پراپت کرنس پٮ۪ٹھ پنُن اُدھار کرنُک ادھِکار، سامرتھیہ، پوٗرٕ سامگری چھِ میلان أمِس۔ اور منشہِ سٕنٛدِ خٲطرٕ چھِ یہِ خاص کتھ کہِ بھگوانن کرپا کٔرِتھ تٔمِس یۄس سامرتھیہ، سمجھ تہٕ سامگری دِژمٕژ چھِ، تتھ گوٚژھُس نہٕ بہٕ دُرُپیوگ کرُن کینٛہہ تہِ۔ بھگوان سٕنٛدِس سِدھانتس وِرُدھ گوٚژھُس نہٕ بہٕ پکُن کینٛہہ تہِ۔ یہِ گوٚژھ نِشچے اٹل روزُن۔ اور اگر یہِ اتھ نِشچیس پٮ۪ٹھ پوٗرٕ ڈٔٹِتھ روٗد، اگر تٔمۍ سٕنٛز سامرتھیہ سۭتۍ کانٛہہ دُرُپیوگ تہِ گوٚو نہٕ، تہٕ بھگوانس چھُ ونُن کہِ ہے ناتھ، میانہِ دٔسۍ گٔے یہِ غلطی، دُبارٕ کرٕ نہٕ بہٕ یہِ غلطی کینٛہہ تہِ۔ یُتھ بل دِ مےٚ ییٚمہِ سۭتۍ کُنہِ تہِ تُہنٛدِ سِدھانت وِپریٖت پَکہٕ نہٕ بہٕ کینٛہہ۔ اَمہِ سۭتۍ چھُ پرٛایشچِت گژھان۔ مُنشَس چھِ اسامرتھیہ تہِ گژھان پٲدٕ۔ بھگوانن یۄس یہِ سوتنترتا دِژمٕژ چھِ، امہِ سوتنترتا کہِ کارنٕے چھُ یُتھ سنکلپ کُنہِ ساتہٕ تہِ ہٮ۪کان کٔرِتھ اِنسان کہِ زیٖوس یِم جنم آسن، یہِ چھِ پرمپرایہِ منٛز پرٛٮ۪تھ جیٖوس منٛز کانٛہہ جیٖو کُنہِ کارن منُشیہ شریٖرس منٛز اتھوا کُنہِ انیہ یونی منٛز پربھو سٕنٛدٮ۪ن چرنن منٛز شرن گژھِ تہٕ بھگوان چھُ تٔمِس اننت جنمن ہُنٛد پاپن ہُنٛد ناش کران، نشٹ کران۔ واریاہن جنمن ہٕنٛدۍ پاپ تٔمۍ نشٹ کران، ییٚلہِ سُہ بھگوانس شاشوت بھاوس منٛز شرن گژھِ۔ یہِ اوس 27ہِم شلوک۔ اتھ دِمو وشرام، پتہٕ وٕچھو أسۍ 27مِس منٛز کیٛاہ چھُ بھگوان ونان۔ کرشنم وندے جگت گرُم۔